حضرت خدیجہ۔ روایت کرن سیدنا ابو ہریرہ، قال أتى جبريل النبي۔ فرماوان ابو ہریرہ بیان کران، فرماوان حضور نبی اکرم صلی اللہ علیہ وسلم کی بارگاہ میں حاضر ہو گیا جبریل علیہ الصلوٰۃ والسلام۔ حضور سٕنٛزِ بارگاہ منٛز گوٚو حٲضِر کُس؟ ییٚلہِ جبریل علیہ الصلوٰۃ والسلام حٲضِر گٔے، فقال، عرض آو کرنہٕ، یا رسول اللہ، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، من هذه خدیجہ، ہُہ ہسا چھِ خدیجہ۔ یہِ کُس ونان؟ کس ونان؟ مصطفیٰ جاننے کے بعد بھی عرض کر رہا ہے کون؟ بولیے، بولیے، بولیے۔ جبریل علیہ الصلوٰۃ والسلام خدمتس منٛز آمُت کٔمِس؟ دۄن جہانن ہٕنٛدِس تاجدار سٕنٛدِس خدمتس منٛز چھُ آمُت جبریل علیہ الصلوٰۃ والسلام۔ فقال یا رسول اللہ، هذه خدیجہ قد أتت معها إناء فيه إدام أو طعام أو شراب، فإذا هي أتتك فاقرأ عليها السلام من ربها ومني وبشرها ببيت في الجنة من قصب لا صخب فيه ولا نصب۔ ابو ہریرہ بیان کران، حضور نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز آو جبریل علیہ الصلوٰۃ والسلام، عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وٕچھُن حض، یہِ حض چھِ حضرت خدیجہ الکبریٰ، أمِس حض چھُ دستِ مبارکس اَتھِ بانہٕ۔ کیٛاہ؟ بانن ہٕنٛدۍ تعریٖف لٔگۍ کرٕنۍ جبریٖلن۔ ییٚلہِ أسۍ چھِ نالانٕکۍ تعریٖف کران، تَمہِ سۭتۍ چھُ دِلس دود کران دشمنانِ رسول۔ جبریل علیہ الصلوٰۃ والسلام بیان کران، قد أتت معها إناء فيه إدام أو طعام أو شراب۔ فرماوان، ہے، یہِ ہسا چھِ خدیجہ، أمِس سۭتۍ چھُ اکھ برتن اکھ، اکھ بانہٕ اکھ، یِہوٚے بانہٕ ہٮ۪تھ چھِ یہِ اَسی کُن پکان۔ سبحان اللہ۔ لے کر آ رہی ہے، آ رہی ہے۔ اللہ، اللہ۔ اس کے بعد کیا؟ جس میں سالن، یتھ منٛز کیٛاہ چھُ؟ ؤنِو سٲری۔ نہ، اتھ تہٕ ہۄتھ کیٛاہ کٲم؟ شان چھِ بیان کرٕنۍ تہٕ سیُن کتھ اَنُن؟ تُہۍ چھِوا بیدارٕے ہنا؟ ہے، شان چھِ بیان کرٕنۍ، شانس تہٕ سِنِس کیٛاہ کٲم؟ شانس تہٕ بانس کیٛاہ کٲم؟ اللہ، یہِ حض چھُ پکان اَسی کُن، مگر کیٛاہ چھُس دستِ مبارکن اَتھِ؟ اَتھ منٛز کیٛاہ؟ اَتھ حض ٹاٹھہِ نبی، اَتھ منٛز حض چھُ سیُن، بیٚیہِ چھِ کھٮ۪ن چٮ۪نٕکۍ چیٖز، بیٚیہِ چھِ کھٮ۪ن چٮ۪نٕکۍ۔ اے میانہِ نبی صلی اللہ علیہ وسلم، اَتھ کمالس تہٕ اَتھ جمالس ووٚنمَے مول تہٕ موج، بیٚیہِ پنُن اہل و عیال کوٚرمَے قربان۔ فرماوان چھُس جبریل علیہ الصلوٰۃ والسلام، ہتہٕ حض ییٚلہِ یہِ ژےٚ نِش واتہِ نا یا نبی، یا نبی علیہ الصلوٰۃ والسلام، أمِس حض کٔرۍزِ سلام میانہِ طرفہٕ، بیٚیہِ حض ؤنۍزٮ۪س خۄدا صٲبن تہِ چھِ مےٚ سوٗزمٕژ سلام۔ اور حض چھے خدیجہ اَسی کُن پکان، پکان چھِ یا رسول اللہ۔ ہتہٕ حض دستِ مبارکن اَتھِ چھُس بانہٕ، بانس منٛز چھُ سیُن، بیٚیہِ چھِ اَتہِ کھٮ۪ن چٮ۪نٕکۍ کینٛہہ چیٖز۔ ییٚلہِ یہِ نزدیٖک واتی نا میانہِ نبی، أمِس حض کٔرۍزِ أہنٛدِس خدمتس منٛز پیش سلام۔ دٔپۍزٮ۪س، یہِ سلام چھَنَے سوٗزمٕژ ذاتِ پاکہِ حضرت اللہ۔ سلام بعد سلام ؤنۍزٮ۪س، جبریل علیہ السلام تہِ چھُے کران ژےٚ سلام۔ ییٚلہِ یِمن دۄنوٕنی ہٕنٛز سلام پیش کرہس نا یا رسول اللہ، ییٚلہِ سلام پیش کرہس نا یا رسول اللہ، پتہٕ حض فرمٲیزٮ۪س أمِس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس، فرمٲیزٮ۪س، فرمٲیزٮ۪س، وبشرها، بشارت دیٖزٮ۪س ببیت، اکہِ گرٕچ، فی الجنہ، یُس اہنٛدِ خٲطرٕ جنتس منٛز چھُ آمُت بناونہٕ۔ سلام کلام بعد ؤنۍزٮ۪س، دٔپۍزٮ۪س، بشارت چھے، خۄدا صٲبن چھُ چانہِ خٲطرٕ موتین ہُنٛد گرٕ بنوومُت۔ کتہِ؟ یِہوٚے وجہ بنیو ییٚلہِ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس اوس انتقال کرنٕچ گٔڑ ییٚلہِ وٲژ، دُنیا ترٛاونُک وقت ییٚلہِ ووت، یہِ دُنیا جُدا گژھنُک وقت ییٚلہِ ووت، أمِس مومنن ہٕنٛزِ ماجہِ حضرت خدیجۃ رضی اللہ تعالیٰ عنہا فرماوان، اتی بُلووُن پنُن غمخوار محمد رسول اللہ۔ آہا، پنُن سرتاج بُلووُن، نبی کریم صلی اللہ علیہ وسلم بُلووُن۔ دوٚپنس، ہُمن کورٮ۪ن کوٚر نا نکاح، بہٕ ٲسٕے آسان سۭتۍ سۭتۍ، بہٕ ٲسٕس پانے سَنٛز تہٕ سامان کران۔ واے میانہِ نبی، زُو مےٚ یتھ نبوتس، وۄنۍ چھے ٲخری کوٗر حضرت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ اَدٕ حض أمِس حض کٔرۍ زِ تَمہِ آیہِ سَنٛز تہٕ سامان۔ اَمہِ نکاح وِزِ گٔژھ نہٕ أمِس میانہِ فاطمہس پنٕنۍ موج یاد پیٚنۍ۔ آ میانہِ نبی، زُو مےٚ یتھ کمالس، ییٚتہِ نٕے بیٚہکھ نہٕ مےٚ برونٛہہ کَنہِ۔ مےٚ حض چھِ ٲخری لمحات چلان، بہٕ حض وٕچھان چٲنِس اتھ رخسارس، چٲنِس رخسارس وٕچھ وٕچھ چھُم تمنا گٔژھِتھ دُنیا منٛز نیرٕنۍ۔ نہ میانہِ نبی، ژٕ چھُکھ نہ زانان، سٲرٕے زندگی کٔرٕم نہ چٲنِسٕے محبتس منٛز فدا، سورُے مال کوٚرُم نہ چٲنِس محبتس منٛز فدا، اگر جان تہِ کوٚرمَے نہ چٲنِسٕے محبتس منٛز فدا، اگر مال تہِ، غلام تہِ، کنیز تہِ کٔرمَے نہ فدا۔ کمہِ آیہِ کوٚر مال فدا؟ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ نکاح کوٚر حضرت خدیجۃ الکبریٰ ہس، بیٚیہِ سید العالمین نبی مکرم محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس ییٚلہِ نکاح گوٚو، رئیس امیر ترین خاتون ٲس خدیجۃ، مالدار خاتون ٲس خدیجۃ الکبریٰ، زر واجِنۍ خاتون ٲس خدیجۃ الکبریٰ۔ یہِ ٲس امہِ برونٛہہ تہِ یِوان عظمت واجِنۍ خاتون ماننہٕ حضرت خدیجۃ الکبریٰ۔ پلیز مالدار ٲس، امہِ مالدٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ ٲسِس بٔڑۍ بٔڑۍ مالدار نکاحٕکۍ پیغام سوزان، بٔڑۍ بٔڑۍ رئیس ٲسِس نکاحٕکۍ پیغام سوزان، مگر یہِ خدیجۃ الکبریٰ ٲس یِم نکاحٕکۍ پیغام رد کران۔ اور نہ جانے کۭتیاہ مُلٲزِم ٲسۍ حضرت خدیجۃ الکبریٰ سٕنٛدِس دربارس اندر ملازمت کران، خدمتس اندر ملازمت کران۔ اتنا میں زیادہ نہیں بڑھ جاؤں گا، بس مختصر سی بات مجھے بتانی ہے لوگو۔ ییٚلہِ نکاح گوٚو، مال آو حوالہٕ کرنہٕ محمد عربی صلی اللہ علیہ وسلمس، دولت آیہِ حوالہٕ کرنہٕ محمد عربی صلی اللہ علیہ وسلمس۔ آہا، یہِ سورُے مٲلِک بنوو خدیجہن رسول کریم۔ ییٚلہِ نکاح گوٚو تہٕ پانہٕ آیہِ دِنہٕ حضرت خدیجۃ الکبریٰ ہس، طعنہٕ آیہِ دِنہٕ خدیجۃ الکبریٰ ہس۔ واے خدایا، ہورٕ تہِ چھِ طعنہٕ تہٕ پامہٕ دِوان، یورٕ تہِ چھِ طعنہٕ تہٕ پامہٕ دِوان۔ اما دِوان کُن چھِ غٲر، دپان چھِس، اے خدیجہ، ژےٚ کیٛاہ رووُے؟ ژٕ ٲسٕکھ امیر، رئیس ترین خاتون۔ العیاذ باللہ، ژےٚ کیٛازِ کوٚرُتھ غریب محمد بن عبداللہ سۭتۍ؟ ژےٚ کیٛازِ کوٚرُتھ یتیٖم محمد بن عبداللہ سۭتۍ نکاح؟ أمِس نَے چھُنہٕ کالہٕ آسان وَے، نہٕ صُبحن آسان وَے۔ ژےٚ کیٛازِ کوٚرُتھ أمِس سۭتۍ نکاح؟ دپان خدیجہس ٲس یِم پامہٕ کران اندرٕ پرٕ گٲلۍ۔ ییٚمہِ لحاظہٕ نہٕ کینٛہہ، یِم چھِ مےٚ پامہٕ دِوان، ییٚمہِ لحاظہٕ یِم چھِ میٲنِس عظمت وٲلِس، شانہِ وٲلِس نبی کریمس ونان، العیاذ باللہ، یہِ چھِ غریب۔ اور آخر کار کوٚرُن اعلان، مکہ کِس صحنس منٛز کٔرِن یِم سٲری رئیس جمع، یِم امیر جمع، اتی دِژٕن دعوت محمد عربی صلی اللہ علیہ وسلمس تہِ۔ ٹاٹھہِ نبی، سُہ ووٚنمے، از اَن تہٕ 2 منٹن فلانی جایہِ تشریف۔ ژےٚ کیٛاہ کرُن خدیجہ؟ مجھے مختصر بات وہاں بتانی ہے، ایک ضروری اعلان کرنا ہے۔ عرض کیا، کوئی بات نہیں۔ اللہ، عرض کوٚرُس خدیجۃ الکبریٰ ہن، کرکھ نا مہربٲنی انکھ تشریف۔ اور فرمونس میٲنۍ غمخارن، نبی مختارن، محمد عربی صلی اللہ علیہ وسلمن، اے خدیجہ، غم مہ کر، نیر بہٕ تہِ انہٕ تشریف۔ فرماوان ییٚلہِ سٲری جمع گٔے تہٕ خدیجہ لٔگ تبلیغ دِنہِ، اعلان کرنہِ، او مکہ کیو رئیسو، او مکہ کیو امیرو، او مکہ کیو مالدارو، او مکہ کیو رئیسو، تُہۍ چھِوا مےٚ طعنہٕ دِوان، ژٕ ٲسٕکھ رئیس، ژٕ ٲسٕکھ امیر، ژٕ ٲسٕکھ اعلیٰ تہٕ ژٕ ٲسٕکھ بالا۔ العیاذ باللہ، ژےٚ کوٚرُتھ فقیرس سۭتۍ، غریبس سۭتۍ نکاح۔ از گژھِ وۄنۍ بوٗزِتھ، بہٕ چھَس تُہۍ گواہ بنٲیِتھ، خۄدا گواہ بنٲیِتھ یہِ اعلان کران، میٲنِس مالس چھُ مٲلِک محمد رسول اللہ۔ میٲنِس مالس چھُ مٲلِک رسول اللہ صلی اللہ علیہ وسلم، میٲنِس دولتس چھُ مٲلِک تہٕ سٲلِک محمد رسول اللہ۔ آج کے بعد مجھے محتاج کے نام سے پکارنا، لیکن میرے محمد کو مختار کے نام سے پکارنا۔ اللہ، اعلان گوٚو، سارنٕے ہٕنٛز گردن جھکے۔ آہا، ییٚلہِ گرٕ ووت رسول کریم، بیٚیہِ حضرت خدیجۃ الکبریٰ۔ خدیجہ چھِ دِلس منٛز خوشی، از آسٮ۪م غمخوار، از آسٮ۪م سرتاج خۄش۔ مگر ییٚلہِ نظر ترٛٲوٕن والضحیٰ رویس کُن، ہتا اتھ نا چھِ ذرا بر تہِ چینج آمٕژ، ییٖژ دولت عطا کرنہٕ پتہٕ تہِ۔ عرض کوٚرنس خدیجہن، ہے میانہِ نبی، مےٚ دوٚپ از آسٮ۪کھ خۄش۔ دوٚپنس، خدیجہ، کمہِ سۭتۍ گژھٕ خۄش؟ نہ، سٲرٕے دولتٕے کٔرٕم چانے ناوٕ، سورُے مالٕے کوٚرُم چانے ناوٕ، سٲرٕے رئیسی تہٕ امیٖری کٔرمٕے چانے ناوٕ، میانہِ محمد عربی صلی اللہ علیہ وسلم۔ دوٚپنس، اے خدیجہ، تیٚلہِ وٕچھکھ میٲنِس رویس پٮ۪ٹھ تبسمٕکۍ آثار، ییٚلہِ یہِ سٲرٕے دولت پگاہ شام تام غریٖبن تہٕ غُرباہن منٛز بٲگراونہٕ آسہِ آمُت۔ فرماوُن، اورٕ ؤژھٕس وفادار گرواجی، اورٕ ؤژھٕس وفادار گرواجی۔ نبی یِم چھِ بوزان، ان کو میں نے پہلے ہی کہا، یاد رکھنا۔ آز چھِ گرواجنہِ آسان واشنگ مشین سۭتۍ، خاندارس چھِ ساسہِ لٹہِ پٮ۪وان بوزُن، یہِ چھے مےٚ مالنہِ۔ ؤنِو سٲری۔ مگر تُہۍ کتہِ چھِو خاندار؟ تتہِ چھِو نا تُہی زنہِ، یُس یِمن چیٖزن سال چھُ کران۔ فرج چھُ آسان مالنیُک أمِس میانہِ گرواجنہِ، میانہِ بیٚنہِ، میانہِ کورِ، أمِس خاندارس چھُ 50,000 لٹہِ پٮ۪وان بوزُن۔ یہِ چھُ مالنیُک، یہِ چھُ مالنیُک، اے میرے بہنو، یہ اسلامی طریقہ نہیں ہے۔ یہ ہمیں اسلام نے نہیں سکھایا۔ اپنی مرضی سے تمہیں اپنے بابا نے کیا دیا، اپنی ماں نے کیا دیا، وہ الگ بات ہے۔ جو دیا سو دیا۔ مگر تتھ دباوس تل مہٕ تھاوُن پنُن۔ اللہ اللہ، عزیزو، دوستو، نوجوانو، فرماوان خدیجۃ الکبریٰ، فرماوان، ییٚلہِ مےٚ وۄنۍ شامس نظر دِژ، مےٚ کوٚرمس عرض، دوٚپمس، ٹاٹھہِ نبی، مےٚ کتھ چھُکھ پرٛژھان؟ امیُک مٲلِک چھُکھ ژٕ۔ یہِ دِل ونی تہِ کرُس۔ سبحان اللہ۔ امیُک مٲلِک چھُکھ ژٕ۔ دِل ونی تہِ کرُس۔ فرماوان، مےٚ وٕچھاو شامس پتہٕ کینٛہہ ما آسہِ اَتہِ کینٛہہ درہما موٗجوٗد، اَتہِ اوس نہٕ ذرا بر تہِ موٗجوٗد کِہیٖنۍ۔ سُہ اوس سورُے بٲگرٲومُت حضوٗر صلی اللہ علیہ وسلمو غریٖبن۔ کۄس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا؟ کۄس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا؟ حدیث کرو کمپلیٹ تہٕ بس ٹایم تہِ مۄکلہِ أتھۍ سۭتۍ۔ فرماوان، اہن حض، یہِ حض چھِ بشارت حض چھے۔ جنتس منٛز چھُنے خۄدا صٲبن بنومُت موتین ہُنٛد چانہِ خٲطرٕ کیٛاہ؟ محل، محل، محل۔ اے ہائے ہائے، قصب لا صخب فیہ ولا نصب۔ اے خدیجہ، سُہ چھُ تمہِ آیہِ محلہ چانہِ خٲطرٕ بنٲوِتھ، نہ آسہِ تتہِ شورٕے تہٕ نہ آسہِ تتہِ شِرٕے، نہ آسہِ تتہِ تکلیفٕے تہٕ نہ آسہِ تتہِ کانٛہہ اِزہٕے، کیازِ ژےٚ تُلِتھ نہ میٲنِس محبوبس پتہٕ پتہٕ تکلیف۔ عائشہ صدیقہ عابدہ فرماوان، دپان نبی کریم صلی اللہ علیہ وسلم اوس اکثر بیشتر أمۍ سٕے اہلیہ، أمۍ سٕے گرواجنہِ ہٕنٛز ساروی کھۄتہٕ زیادٕ ذکر کران۔ مگر دپان ییٚلہِ خدیجۃ الکبریٰ سٕنٛز ذکر کران اوس محمد رسول اللہ، ہا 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 ہا، دپان ذکر کران کران ٲسۍ تبسمٕکۍ آثار نوٚم نیران والضحیٰ رویس پٮ۪ٹھ۔ یعنی یوٗت محبت اوس رسول کریمس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہاہس سۭتۍ۔ ؤلِو مسلم شریفس منٛز چھُ حدیث شریف، عائشہ صدیقہ چھِ کران بیان، قالت لم يتزوج النبي صلى الله تعالى عليه وسلم على خديجة رضي الله تعالى عنها حتى ماتت۔ فرماوان عائشہ، یوٚتام رسول کریمس خدیجۃ الکبریٰ بظاہر حیات ٲس، یوٚتامتھ رسول کریم صلی اللہ علیہ وسلمس خدیجۃ الکبریٰ صلی اللہ علیہ وسلم دوٚیمہِ خۄدٲے۔ واپس یِیِو، ییٚلہِ سُہ انتقالٕچ کتھ وَنہِ آیم، اَتی چھُ محمد عربی صلی اللہ علیہ وسلم برونٛہہ کَنہِ، خدیجہ چھُ وٕچھان والضحیٰ رویس، تھلہِ تھلہِ چھُ وٕچھان والضحیٰ رویس۔ اَمہِ پتہٕ ییٚلہِ سورُے کلام مۄکلووُکھ کٔرِتھ، فرماوان چھَس خدیجہ، وۄنۍ اوسُم بیٛاکھ اکھ عرض کرُن، مگر شرم چھُم یِوان، سُہ ہٮ۪کہٕ نہٕ بہٕ ژےٚ ؤنِتھ کینٛہہ۔ خدیجہ، تیٚلہِ کَس وَنکھ؟ فرمونس، یہِ کوٗر سوزتن یوٗرۍ حضرت فاطمہ، أمۍ سٕے وَنہٕ بہٕ، سۄ وَنی ژےٚ۔ یہ حیا ہے، یہ ادب ہے، یہ احترام ہے۔ مٹ گیا ادب، مٹ گیا احترام، مٹ گیا حیا۔ تو اسی لیے مسلمان ذلیل و خوار ہو رہا ہے۔ ہمارے اندر ادب بھی مٹ گیا، محبت بھی مٹ گئی، حیا ختم ہو گیا لوگوں۔ دیکھو، جہاں دیکھو گے، مسلمانن دنگہٕ، مسلمانن لڑائی، مسلمانن جھگڑٕ، مسلمانن قتل غارت، مسلمانن بے عزتی، مسلمانوں کو نہ جانے کیا کیا کہا جا رہا ہے۔ اس کے ذمہ دار ہم ہیں لوگوں، اس کے ذمہ دار ہم ہیں۔ اسہِ نہٕ زِٹھِس تگان ادبٕے کرُن، اسہِ نہٕ کٲنٛسہِ سۭتۍ تگان شفقتٕے کرٕنۍ، اسہِ نہٕ بیٚنٮ۪ن سۭتۍ تگان بٲے کرُن، اسہِ نہٕ مٲلِس سۭتۍ تگان اولاد رٔنگۍ کرُن، مالٮ۪ن نہٕ اولادن سۭتۍ تگان مٲلۍ رٔنگۍ کرُن۔ سب کچھ ختم ہو گیا، سب کچھ بگڑ ہو گیا، بگڑ گیا۔ اس لیے لوگوں، آج بھی موقع ہے، آج بھی موقع ہے۔ اتنا عظمت والا مہینہ ہے، اللہ کے بارگاہ میں توبہ کرتے رہو، رب کی ذکر کرتا رہو اور اللہ سے مانگو کہ ہمیں معافی عطا فرما اور مسلمانوں کی حفاظت فرما۔ اللہ اللہ فرماوان فاطمہ آے، اے میٲنۍ موجی، ونُن کیٛاہ چھُے؟ دوٚپنس، میٲنۍ کوٗر زوٗن وۄنۍ، مےٚ ہیوٚک نہٕ چٲنِس مٲلِس یہِ کلام ؤنتھٕے۔ اہن حض، ونُن کیٛاہ چھُے خدیجہ؟ دوٚپنس، فاطمہ، میٲنِس غمخارس کر تہٕ میانہِ بدلہٕ عرض۔ دپُس، یۄس ردایہِ مبارک ژےٚ تمہِ وِزِ ؤلِتھ چھے آسان، ییٚمہِ وِزِ وحی چھُ سوزان ذاتِ پاکہِ حضرت اللہ۔ سۄ ردایہِ مبارک دِتن مےٚ، مےٚ ؤلۍتو سۄ کفنٕکہِ بدلہٕ توٚبرُکن تہٕ اتی کٔرتہم دفن۔ توٚبرُک مگر خدیجہ حضور صلی اللہ علیہ وسلمس۔ آج کے نجدی نہ جانے کیا کیا بک رہے ہیں۔ ذکرِ تہِ انکارٕے، نعتس تہِ انکارٕے، توحیدس تہِ انکارٕے، رسالتس اوس ٲسۍتھٕے۔ اب پتہ ہی نہیں چلتا ہے کس گندے کھیت کے مولی ہے یہ لوگ۔ ذکرِ تہِ انکارٕے، نعتس تہِ انکارٕے، درودس تہِ انکارٕے۔ اہن تراویح پٔرِتھ چھِنہ أسۍ ذکر کران ذاتِ پاکِ حضرت اللہ۔ اگر تِمن عقل آسہِ ہا، توحیدی آسہِ ہا، یِم أسۍ تِم کلمات چھِ پران، تِم چھِ توحید کی یوت کلمات۔ وہ باری تعالیٰ کے اسم مبارک ہے۔ اس پڑھنے سے بھی ان کو اب تکلیف ہو رہا ہے۔ وۄنۍ ؤنۍتو تُہی، توحیدی ؤنِو کتھ بیٚیہِ کینٛہہ۔ اب وہ توحیدی سے بھی ریجیکٹ ہو رہے ہیں۔ اللہ اللہ، فاطمہ گٔے دربارِ رسول صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم، خدیجہ چھِ عرض کران، مےٚ دِتُن ردایہِ مبارک، کۄس ہِش؟ ییٚلہِ ژےٚ وحی چھے وسان، سۄ چھے تَمہِ ساتہٕ ژےٚ نٲلۍ۔ آہا، اورٕ ووت رسول کریم، اے فاطمہ، رَٹ سا، یہِ گٔے میانہِ طرفہٕ، دَپُس رَٹ، مگر جلدی گژھ، جلدی گژھ، یہِ رٔٹِتھ گژھِ چٲنۍ موج خۄش۔ یہِ رٔٹِتھ گژھِ چٲنۍ موج خۄش۔ توٚبرُک رٔٹِتھ ٲسۍزیو خۄش گژھان، توٚبرُک رٔٹِتھ ٲسۍزیو خۄش گژھان، توٚبرُک رٔٹِتھ ٲسۍزیو توٚبرُکس مۄنہِ کران۔ ہاے ہاے۔ اللہ اللہ فرماوان، یُتھُے یہِ دِژکھٕے یور، ہُپٲرۍ آو جبریٖل علیہ الصلوۃ والسلام، دوٚپُس، تاجِ نبی، خۄدا صٲبن سوٗزنَے سلام۔ اہن حض، سلام تہِ کیٛاہ دٔلیٖلہ؟ دوٚپنَے، خۄدا صٲبن یہِ ردایہِ مبارک تھاو پننہِ جایہِ سلامت۔